یُس دولت محترمہ، سۄ چھِ مےٚ ہمشیرہ، الحمدللہ۔ پروردگار، أمِس بٔچی ہٕنٛدۍ حاجت گژھِ روا، یِمو بٔچیو یِم پونٛسہٕ سوٗزۍ، پروردگارا۔ پروردگارا، سون دِل چھُ خۄش گژھان۔ پروردگارا، ژٕ تہِ روٗزِ کِہیٖنۍ مُسلمان یَتھ جموٗہَس منٛز، ییٚمِس حاجت گژھِ روا، ییٚمِس حاجت دوٗرِ دوٗرِ پنٛنٮ۪ن والدینَن نِش دوٗر چھِ کُنہِ اعتبار۔ پروردگارا، اَنُکھ پنٛنہِ رحمتہٕ سۭتۍ پنٛنٮ۪ن گَرَن منٛز۔ یوٚتام نہٕ بہٕ واتہٕ، اِنشاءاللہ، اَسہِ چھُ اُمید، اَسہِ چھُ اُمید، اللہ تعالیٰ کھولہِ تِمَن یہِ ییٚتہِ۔ جعفر علی بنگا، یِم چھِ میٲنۍ، یہِ ہسا یہِ، جوار، اُستاد، کیٛاہ چھِ اَتھ وَنان، پٮ۪ٹھ یُس ییٚتہِ سنگِ بُنیاد پٮ۪وان چھُ نیو کالونی لارگام مسجد شریفس، اتھ سلسلس اندر چھُ صبح پٮ۪ٹھ ییٚتہِ حظ اکھ بہتریٖن پروگرام چلان، الحمدللہ رب العالمین۔ بے شمار لُکو کوٚر صبح پٮ۪ٹھ ییٚتہِ پارٹِسِپیشن یتھ پروگرامس اندر، مرد آیہِ، مستوٗرات آیہِ، ییٚمِس یہِ حُب اوس تٔمۍ کوٚر پیش ییٚمہِ کِس تعمیٖرس اندر۔ چوٗنٛکہِ یہِ چھِ اَمہِ کَتھِ ہٕنٛز عکٲسی کہِ مُسلمان ییٚتھَسن تہِ آسن، تِم چھِ پنٕنۍ مومِنانہٕ روِش مُشتہِر کرنہٕ خٲطرٕ مساجدن ہُنٛد تعمیٖر کران۔ یَتھ اندر چھِ مستوٗراتو اکھ خاص حصہٕ نیومُت، یِمو پننیو کنو منٛز، اتھو منٛز تہٕ پننیو جسمہٕ کیو باقٕے اعضاو نِش پنٕنۍ یِم زن وَس چھِ آسان، یِمن سۄنہٕ سٕنٛدۍ وَس، یِم یِمن زیادٕ محبوٗب چھِ آسان، تِم تہِ کٔرۍ یِمو ییٚتھَس پیش۔ اَسہِ چھُ اُمید یہِ مسجد بنہِ جلد از جلد۔ یہِ چھِ ترٛےٚ پور مسجد حظ، ییٚمِچ بُنیاد چھِ تقریٖباً 60 منٛز وُنِس تام پیٚمٕژ۔ یہِ ٲس اکھ خام مسجد ییٚتھَس بناونہٕ آمٕژ، سانیو زِٹھیو بنٲومٕژ، ییٚمہِ ساتہٕ تِم غُربتٕکۍ شِکار ٲسۍ۔ حالانکہِ تَمہِ ساتہٕ اوس شُپین بازر دوٚدمُت، تِمن ٲسۍ نہٕ پنٕنۍ گرٕ وُنہِ کینٛہہ، مگر تِمو کوٚر اکھ سُنت اکھ زِندٕ پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛدِس اتھ سُنتس مُطابق۔ ییٚلہِ تِم مکہ شریف پٮ۪ٹھ مدینہ شریف گژھان ٲسۍ تہٕ پتہٕ بیٖٹھۍ مقامِ، أسۍ ونو، قُباہس نِش کینٛژن دۄہن، تتھ دوران کٔر تِمو 14 دۄہن منٛز مسجد شریف تعمیٖر۔ یِتھے کٲٹھۍ ٲسۍ سانٮ۪ن اسلافن ہٕنٛدۍ، یِم زن بازر منٛز بسان ٲسۍ، شُپین بازرس منٛز، پتہٕ ہیوٚتُن نار 68 منٛز، تمہِ پتہٕ ؤتھۍ تِم کالنی منٛز، امہِ پتہٕ بنٲوٕکھ گۄڈٕ مسجد، اتھ بنٲے تِمو پنٕنۍ گرٕ۔ یہِ مسجد ٲس بناونہٕ آمٕژ حظ خام سیرن ہٕنٛز، ییٚتہِ زن بڑٕ سکوٗن اوس، تِکیازِ یہِ ٲس تقویٰ کِس بُنیادس پٮ۪ٹھ بناونہٕ آمٕژ، ماے محبت، اخوت تہٕ بٲے چارٕ کِس بُنیادس پٮ۪ٹھ بناونہٕ آمٕژ۔ یہِ مسجد کٔر اَسہِ آز نَیہِ سِرٕ تعمیٖر کرنُک سلسلہٕ شروٗع۔ آز چھِ تُہُنٛد تہِ شُکُر گُزار، تُہۍ چھِو یَتھ وٕنکیٚس اشتہار دِوان، تُہۍ چھِو یہِ سون پروگرام وٕنکیٚس لایِو کران اَتھ سلسلس منٛز۔ أسۍ تھاوو توقع اللہ تعالیٰ ہَس نِش، سُہ دِیِو تۄہہِ تہِ اجر۔ تِمن وٲحد بستی شُپینَس اندر، یَتھ منٛز بِلا لحاظ مسلک لوٗکھ ہٮ۪کان چھِ نٮ۪ماز پٔرِتھ حظ۔ اَسہِ چھُنہٕ کانٛہہ مسلکی بھید بھاو، أسۍ چھِ اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ بندٕ خۄدایہِ سۭتۍ۔ تہٕ أسۍ سٲری مِنہٕ اَن چھِ اَتھ اندر، سٲری گۄڈٕ اللہ تعالیٰ سٕنٛدۍ بندٕ، پتہٕ اُمتی پیغمبر اسلام صلی اللہ علیہ وسلم۔ پتہٕ چھُ پنُن پنُن اکھ نظریہ، اکھ مختلف امام آیہِ مختلف وقتن پٮ۪ٹھ، تِمو تھٲے مختلف نظریات پیش کٔرِتھ۔ اتھ پٮ۪ٹھ چھِ عالمِ دُنیاہس پٮ۪ٹھ وٕنکیٚس لُکھ گامزن الحمدللہ رب العالمین۔ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ بھید بھاو، کٕہٕنۍ تہِ فرق، کانٛہہ تہِ بھید بھاو تھاوان چھُ، مےٚ چھُ باسان سُہ آسہِ، مےٚ باسان اتہِ آسن کانٛہہ دِلس اندر کانٛہہ تِژھ خٲہِش تھاوان یۄس نہٕ اسلامس موٲفِق تہٕ، أسۍ ونو، موٲفِق تہٕ مُطٲبِق آسہِ۔ اللہ تعالیٰ ہس منٛگو یہِ عنصر تھٲیِن اسہِ منٛز تہِ موجود و معروف، یہِ عنصر پکنٲیِن برونٛہہ تہِ اللہ تعالیٰ۔ أسۍ گژھو دُنیاہس منٛز اُمتی بٔنِتھٕے زندگی گُزارٕنۍ۔ شُکُر گُزار تہٕ نمن عوامس اندر یُس زن وٕنکیٚس الحمدللہ یوٚت صبح پٮ۪ٹھ لُکھ آیہِ، مرد و مستوٗرات، لۄکٕٹۍ بٔڑۍ، بیٚیہِ یِم بستی ہٕنٛدۍ نوجوان چھِ، بُزرگ چھِ، تُہۍ چھِو، اللہ تعالیٰ دِنو اتھ اجر نعم البدل۔ سُہ کٔرِن تُہُنٛد اجر تہٕ ہسا یہِ أسۍ ونو سُہ مقام بُلند، تہٕ یِم تۄہہِ خٲہِشات چھِو پانس تہٕ اسہِ، تِم کٔرِن اللہ تعالیٰ پننہِ دربار قبوٗل۔ بیٚیہِ بنٲیِن سانہِ خٲطرٕ یہِ مُلکی امن و امانُک بہتریٖن ذٔریعہٕ۔ پروردگارس منٛگو یُس مُلکس اندر کُنہِ جایہِ، کُنہِ تہِ جایہِ بِگاڑ، پروردگارا سُہ کر دوٗر۔ یِم زن اسہِ اوترٕ پٮ۪ٹھ موسمی حالات خراب گٔے، پروردگارا یِم بناو بہتر، باغاتن کر برکت، تجارتن کر برکت، سانٮ۪ن معاملاتن کر برکت، رٕتٮ۪ن معاملاتن کر برکت، یِم بیمار تِمن کٔرِن شفا، یِم ضروٗرت مند تِہنٛدۍ حاجات کٔرِن روا، یِم کُنہِ تہِ اعتبار مجبوٗر رۄبا تِہنٛز مجبوٗری کر دوٗر، بیٚیہِ چھِ منٛگان خۄشحٲلی کر عطا، بدحٲلی تہٕ پامٲلی نِش بچٲیِن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔